نمسکار، آداب۔ گُمنام نیوزِ منٛز تُہُنٛد خٲر مقدم۔ بہٕ چھُس تُہُنٛد میزبان بدنام۔ بہٕ چھُس پننِس حکوٗمتس صلاح دِوان، تِم کرن جنگ، کیازِ کہِ جنگ ورٲے چھُنہٕ وۄنۍ اتھ کٕہٕنۍ تہِ سولوٗشن۔ خاص نیوز، آز راتس منٛز کٔر انڈیاہن سرجیکل سٹرائیک پاکستانس پٮ۪ٹھ، ییٚمہِ کِنۍ تِہنٛدۍ واریاہ ٹھِکانہٕ نیست تہٕ نابوٗد کٔرِکھ۔ بیٚیہِ لگووُکھ 1000 kg IED، یتھ منٛز پاکستانس واریاہ زیادٕ نۄقصان گوٚو، واریاہ زیادٕ، واریاہ ٹھِکانہٕ ژھٕنِکھ تِمن مِٹٲیتھٕے۔ السلام علیکم، پاکستان ٹی وی یس منٛز چھُ تُہُنٛد خٲر مقدم۔ ہندوستان چھُ دپان، اسہِ لگوو آز راتس منٛز پاکستانس پٮ۪ٹھ سرجیکل سٹرائیک، تتہِ کٔرۍ واریاہ خانہٕ نیست تہٕ نابوٗد۔ پوٚز چھُ، تبٲہی گٔے، ختم کٔرِکھ ختم، تبٲہی حظ گٔے واریاہ زیادٕ۔ اہن حظ، یارِ ژور حظ پیٚیہِ، واریاہ زیادٕ تبٲہی گٔے، ختم کٔرِکھ۔ ژور یارِ حظ پیٚیہِ بس پاکستانس منٛز، آسہٕ تِمے ژورے یارِ۔ یہِ چھِ دپان، اسہِ لگوو 1000 کِلوٗ IED، یہِ چھُ پوٚز۔ سُہ IED چھُ یِوان أکِس اتھس کٮ۪تھ، یہِ چھُس یِوان سُہ گرنیٹ 1 کِلوٗ، 1 کِلوٗ تہِ آسہِ نہٕ برابر بوٗٹہٕ پورس، سُہ چھُ یہِ IED۔ یِم دپان، اسہِ لگوو 1000 کِلوٗ۔ خاص نیوز، پاکستانن گُسپیٹ کرنٕچ کوٗشش، یتھ منٛز ہندوستان کیو جوانو تِمن واپس منہ توڑ جواب دیُت۔ تِہُنٛد فائٹر جیٹ F-16 آو تباہ کرنہٕ، ییٚمیُک سامان ہندوستان کیو زنانو تُل، دوٚپُکھ، "توتہِ یِن اَسہِ پیالہٕ ژور۔" تہٕ ہندوستان کِس جیٹس نہٕ کُنی نۄقصان، سٲری جیٹ سیف، تِمن نہٕ زخم تہِ۔ وٕچھ، سٲنۍ فائٹر جیٹ چھِ پیٚٹھۍ نژان، یِم بلایا ہو، بلایا ہو، او بلایا ہو، او بلایا ہو۔ اے، کتھ تہِ کران، اے، کتھ تہِ کران چھِ بلاے، اے، یپٲرۍ، یپٲرۍ۔ اے، یہِ چھُ اِنسان، اے، یہِ چھُ اِنسان۔ اے، بلاے، چھِ حظ بلاے۔ ژٕ کُس چھُکھ؟ یور یہِ کرناوُکھ، چھُکھ کُس؟ کُس چھُکھ؟ ژٕ کُس چھُکھ؟ بہٕ حظ چھُس اِنسان۔ نہ، اَسہِ وَنان، ژٕ چھُکھ حیوان، ژٕ کَتہِ پٮ۪ٹھ چھُکھ؟ بہٕ حظ آوُس ہِندُستان پٮ۪ٹھ۔ یور کیٛاہ کرنہِ آوُکھ ہِندُستان پٮ۪ٹھ؟ بہٕ حظ آیاوُس جنگس۔ کیٛاہ جنگس آیاوُکھ؟ بہٕ دِمے ٹاس دٲرِتھ، ہے، ژٕ وَن مےٚ، یور کیٛاہ کرنہِ آیاوُکھ؟ گۄڈَے دِژ کرٛٮ۪کھ، بہٕ چھُس اِنسان، ژےٚ لاش کریاوُتھ اَسہِ۔ ہے، مےٚ ٲس پَے، بہٕ آیاوُس جنگس، مگر مےٚ پھوٚٹ جہازَے، بہٕ پیوٚوُس ییٚتہِ۔ جہازَے پھوٚٹ۔ ناو کیٛاہ چھُے؟ بہٕ دِمے ٹاس دٲرِتھ۔ ناو کیٛاہ چھُے ناو؟ کیٛاہ چھُ؟ ابھی نندن حظ۔ اَدٕ یور کیٛاہ کَرٕ؟ نندن ہا نندن، وُنہِ چھُ نندن، وُنہِ سیٖزنٕے، وُنہِ چھُ مارچ۔ وۄتھ سا، یہِ ہسا کَرہون آرمی حوالہٕ۔ وۄتھ سا، دِمو پُلیٖسَس، وۄتھ سا۔ السلام علیکم۔ ہندوستان چھُ دَپان، اَسہِ پوو پاکستانُک F-16، ییٚلہِ کہِ زَن پاکستانُک ڈِفٮ۪نس چھُ دَپان، اَسہِ اوس نہٕ F-16 ترٛوومُتُے۔ البتہ پاکستانُک وَنُن چھُ یہِ، پاکستانَس منٛز پیٚیہِ وٕنۍ اَکھ پٮ۪ٹھَے آسمان پٮ۪ٹھ زِندَے بَلاے اَکھ، یۄس کَتھ تہِ چھِ کَران، سُہ چھُ وٕنکیٚس ییٚتی مےٚ نِشی۔ ییٚمِس ناو چھُ، تٔمۍ ووٚن پَنُن ناو، مےٚ چھُ کیٛاہ تام اَکنندُن تٔمِس ناو۔ اَکنندُن چھُ مےٚ نِش، اَکنندُن ییٚتَس، یہِ چھِ کَتھ تہِ کَران، یہِ چھِ بَلاے، زِندَے بَلاے رٔٹ پاکستانَن۔ آ، اَکنندُن، اَکنندُن صٲب، تُہۍ پیٚیوا تارکو پٮ۪ٹھ کِنہٕ تُہۍ پیٚیِو پٕلینٮ۪ٹ پٮ۪ٹھ؟ بہٕ نہ حظ پیوٚس کُنی پٮ۪ٹھ، نہ چھُ مےٚ ناو اَکنندُن، مےٚ چھُ ناو ابھی نندُن۔ اچھا، ژےٚ چھُے ناو ابھی، ہُکُنَتھ برونٛٹھ کُن وٕچھِو تُہۍ کیمراہَس کُن، تۄہہِ کیٛاہ چھُ ناو تۄہہِ؟ ابھی نندُن۔ اہن حظ، مےٚ چھُ ناو ابھی نندُن۔ اچھا، وۄنۍ تُہۍ کَتہِ پٮ۪ٹھ پیٚیِوٕ؟ پٮ۪ٹھٕ کَتہِ پیٚیِوٕ؟ بہٕ پیوٚس نہ تارکو پٮ۪ٹھ تہٕ نہ پلینٹ پٮ۪ٹھ۔ ییٚمہِ ہِندُستانَس سوزیوس بہٕ پاکِستانَس حملَس۔ اہن حظ۔ تہٕ مےٚ مۄکلیو جہازَس تیٖلٕے، بہٕ پیوٚس پَتہٕ پاکِستانَس منٛز۔ اچھا، یہِ چھا ہِندُستانَس منٛز تیٖلہٕ سختی، ژےٚ مۄکلیوُے وَتی جہازَس تیٖل، یُس زَن کہِ مطلب جہاز چھُ واریاہ، جَٹ چھِ واریاہ اہم جنگ خٲطرٕ، یِمَن چھُنہ جہازَن خٲطرٕ تہِ تیٖل ہِندُستانَس؟ جِناب، تَتہِ حظ اوس کَمٕے تیٖل، یِمو ترٛوو کَمٕے، مےٚ مۄکلیو پاکِستانَس منٛزٕے تہٕ بہٕ پیوٚس پَتہٕ تٔتھۍ۔ نہ، مےٚ بوٗز بدلٕے خبرا کیٛاہ تام، ژےٚ چھُے بٔرشہِ گول دیُتمُت دٲرِتھ تَتھ جہازَس۔ مےٚ بوٗز وۄنۍ نِوٕز، دوٚپُکھ تَمیُک پیٖنٛت تُلُکھ LOC یَس پٮ۪ٹھ، ژےٚ چھُے بٔرشہِ گول ووٚتھمُت جہازَس، ژٕ کیٛاہ چھُکھ یہِ اَدلہِ بدل وَنان، مےٚ پھوٚٹ، مےٚ مۄکلیو تیٖلٕے۔ جِناب، وۄنۍ کیٛاہ بوڑٕ ہا بہٕ وَننَس، تَتھ آو پٔتۍ کِنۍ کیٛاہ تام بٔرشہِ گول، پَتہٕ پیوٚوُس بہٕ تٔتھۍ منٛز پاکِستانَس منٛزٕے۔ تہٕ أکِچ خاص نِوٕز، یُس پاکِستانَن ابھی نندن اوس نِمُت رٔٹِتھ، تِمو کٔر فٲصلہٕ سُہ ترٛاوہون یَلہٕ، کیونکہِ تِم کھوٗژۍ ہِندُستانَس، تِمَن ٲس پَیی ہِندُستان کَرِ حملہٕ اور ہِندُستان کَرِ نیست تہٕ نابوٗد۔ السلام علیکم۔ پاکستان ٹی وی یَس منٛز چھُ تُہُنٛد خٲر مقدم۔ ہندوستان چھُ دَپان، پاکستان کھوٗژ ہندوستانَس، اَوَے موٗجوٗب ترٛایہِ تِم ابھینندنَس یَلہٕ۔ سُہ چھِنہٕ کَتھٕے۔ پاکستان چھُ یَژھان اَمُن، پاکستان چھُ اَمُن پسنٛد مُلک۔ ہندوستانُک میٖڈیا چھُ بڑا چِٹا کر وَنان، پاکستان کھوٗژ ہندوستانَس، مگر سُہ چھِنہٕ کانٛہہ کَتھٕے، یہِ چھِ یِہٕنٛز غلط فہمی۔ یِم چھِ جنگَس دِوان دعوت، ییٚلہِ کہِ زَن یِمَن پَے چھِ جنگَس منٛز چھُنہٕ کانٛہہ فٲیدٕے، جنگ چھِ تبٲہی، جنگ چھُنہٕ کِہیٖنۍ۔ پاکستان ٹی وی یَس سۭتۍ چھِ وٕنکیٚس پاکستانٕکۍ پرٛایم منسٹر جُڑِتھ عمران خان صٲب۔ بوزو عمران خان صٲبنہِ زبٲنۍ، تِم کیٛاہ وَنن پننِس دیشَس مُتعلِق۔ ؤلِو بوزو۔ السلام علیکم۔ نہ حظ، اوترٕ یُس یہِ لیٚدِ پورِ اَٹیک گوٚو، اَتھ منٛز چھُ اَسہِ واریاہ افسوٗس، تِکیٛازِ تَتہِ مَرِ اِنسانٕے، جانوَر مَرِ نہٕ تَتہِ کینٛہہ۔ ہورٕ تہِ چھِ مَران اِنسانٕے، یورٕ تہِ چھِ مَران اِنسانٕے۔ البتہ یُس یہِ میٖڈیا چھُ، میٖڈیا چھُ غرضٕے آسان یہِ نِوزٕ بَناونہِ یَتھ منٛز مصالہٕ آسہِ، تِکیٛازِ یِم چھِ دِوان ۂس ہورٕ تہِ یورٕ تہِ، أسۍ کَرو جنگ، أسۍ کَرو جنگ۔ مگر اِتِحاس چھُ گواہ، ییٚتہِ تہِ وُنِس تام جنگ گوٚو، یَتھ تہِ مُلکَس منٛز جنگ گوٚو، تَتہِ گٔے صرف بربٲدی، فٲیدٕ آو نہٕ جنگ سۭتۍ کٕہٕنۍ۔ اس لیے چھِ أسۍ وَنان، اَمُن تھاوو، اَمُن تھاوو، جنگ کَرو نہٕ کینٛہہ۔ مگر یُس اَسہِ اَپوزِٹ چھُ مُلک، سُہ چھُ وَنان، یِم حظ کھوٗژ۔ وۄنۍ یُس یَوٕ یِمو فایٹر جہاز تٲرۍ، کوٚرُکھ نۄقصان، کیٛاہ پووُکھ، کیٛاہ نہٕ پووُکھ، یہِ چھُ تِمنٕے پَتہ۔ چھُکھ ووٚنمُت کیٛاہ تام 300 کیٛاہ تام، اَسہِ گوٚو نہٕ نۄقصان تَمہِ سۭتۍ کینٛہہ۔ اَسہِ تہِ کوٚر پَتہٕ واپَس، نَتہٕ چھِ دَپان پَتہٕ یِم کھوٗژ، یِم کھوٗژ۔ مگر نتیٖجہٕ کیٛاہ درٛاو؟ فتنہٕ ووٚتھ۔ یِم میٖڈیا وٲلۍ، تِم چھِ دِوان فتنہٕ ساتھ، تِم چھِ وَنان جنگ تہٕ جنگ۔ اس لیے چھُس بہٕ وَنان، میٖڈیا والٮ۪ن ہُنٛد مہٕ بوٗزِو کینٛہہ، چاہے میٖڈیا وٲلۍ ہورٕکۍ چھا یا یورٕکۍ چھا۔ میٖڈیا وٲلۍ چھِ صرف جنگس دِوان ساتھ۔ تَتھ منٛز چھِ پَتہٕ زِٹھۍ زِٹھۍ یِوان جذباتَن منٛز، لُکھ یِوان جذباتَن منٛز۔ یُس وۄنۍ یِمَن یہِ فایٹر جہاز گوٚو کرٛیش، اَمہِ منٛز پیوٚو یہِ پایلاٹ، ییٚمِس اَکنندُن چھِ وَنان، نہ سوری، ابھینندن۔ تہٕ یِتھ پٲٹھۍ تۄہہِ آسیو وٕچھمُت سلمان خانٕنۍ بجرنگی بھائی جان فِلم، تٔمۍ یِتھ پٲٹھۍ سۄ مُنی أنۍ سٲنِس مُلکَس منٛز، تہٕ مےٚ چھُ وعدٕ، بہٕ نِمَن، پیٚیہِ تَن یہِ پانہٕ نیُن نَکھَس، تارو تٔلۍ پیٚیہِ تَن کَڑُن، مگر یہِ واتناوَن بہٕ تور۔ کیٛازِ بہٕ چھُس اَمُن پَسنٛد پرٛایم مِنِسٹَر، بہٕ چھُس نہٕ لڑایہِ گۄڈٕ کینٛہہ۔ اس لیے چھُس بہٕ سٲرسٕے ؤرلڈَس یہِ میسیج یَژھان دیُن کہِ اَمُن تھٲیِو، جنٛگہٕ منٛز چھُنہٕ حٲصِل کٕہٕنۍ۔ باقٕے شُکریہ، السلام علیکم۔ ٹی وی یَس منٛز چھُ تُہُنٛد خٲر مقدم۔ اَسہِ سۭتۍ چھُ وٕنکیٚس ابھینندن۔ ابھینندن صٲب، تُہۍ ؤنِو، تۄہہِ کیٛاہ فیٖل گوٚو پاکستانَس منٛز؟ تۄہہِ کیُتھ مُلک باسیوو پاکستان؟ پاکستانَس مُتعلِق ؤنِو تُہۍ پننہِ زبٲنۍ کینٛہہ الفاظ، تِکیٛازِ تۄہہِ چھُو آز شامَس رِہا گژھُن، تُہۍ ؤنِو پاکستانَس مُتعلِق کینٛہہ۔ پاکستان چھُ بڑٕ بہتریٖن مُلک، یہِ چھُ امن پسنٛد مُلک۔ بہٕ چھُس پننہِ ہندوستان کِس میٖڈیاہَس گُزٲرِش کران، تِم مہٕ رلٲیِن خبرن زیادٕ مسالہٕ کینٛہہ۔ اَمہِ سۭتۍ چھِ جنگس یِم دعوت دِوان، تِکیٛازِ جنگہٕ سۭتۍ چھِ واریاہ تبٲہی گژھان۔ السلام علیکم دوستو، اَسہِ چھِ اُمید تۄہہِ آسیو سون ویٖڈیو واریاہ پسنٛد آمُت۔ أسۍ ٲسۍ نہٕ یژھان اَمہِ ویٖڈیو سۭتۍ کُنہِ تہِ طبقس ٹھیس پہنچاوُن۔ یہِ ویٖڈیو چھُ اَسہِ بنوومُت صرف، اَسہِ بنوو یہِ صرف مزٕ خٲطرٕ۔ اَمہِ سۭتۍ چھِنہٕ أسۍ کٲنٛسہِ تہِ طبقس، کُنہِ تہِ طبقس یژھان دھوکہٕ دیُن کینٛہہ۔ اَمہِ ویٖڈیوُک مین مقصد چھُ یُتُے، أسۍ چھِ یژھان اَمہِ سۭتۍ ہاوُن زِ جنگ چھُنہٕ کُنہِ کُے سولوٗشن۔ اگر مسلہٕ چھِ گژھان حل، تِم چھِ گژھان امنہٕ سۭتۍ۔ امنہٕ سۭتۍ چھُ ہر کانٛہہ مسلہٕ حل گژھان۔ بیٚیہِ چھِ اتھ منٛز ساروی کھۄتہٕ بٔڑ نصیحت یہِ، ساروی کھۄتہٕ بٔڑ نصیحت چھِ اتھ منٛز یہِ اکھ زِ میٖڈیاہس پزِ پنٕنۍ کٲم کرٕنۍ پراپرلی، اصل پٲٹھۍ پزِ میٖڈیاہس کرٕنۍ پنٕنۍ کٲم۔ میٖڈیا چھُ سُہ اکھ چیٖز یُس أکِس مُلکس ہیٚکہِ بِگٲڑِتھ تہِ، أکِس مُلکس ہیٚکہِ سُدٲرِتھ تہِ۔ میٖڈیاہس پزِ نہٕ تِم خبرٕ، تِم کتھٕ وننہِ کینٛہہ ییٚمہِ سۭتۍ مُلک ہیٚکہِ تباہ گٔژھِتھ، ییٚمہِ سۭتۍ جنگ ہیٚکن گٔژھِتھ۔ میٖڈیاہس پزِ دیان دیُن بہتریٖن پٲٹھۍ، تِکیازِ میٖڈیا چھُ اکہِ مُلکُک آسان ذمہٕ دار اکھ طبقہٕ۔ یِمن پزِ پنٕنۍ کٲم بہتریٖن پٲٹھۍ کرٕنۍ، یِمن پزِ نہٕ ۂس دیُن، یِمن پزِ نہٕ مُلکس ۂس دیُن کینٛہہ۔ بیٚیہِ اگر سون یہِ ویٖڈیو آو پسنٛد، لایک کٔرۍزیو، شیئر کٔرۍزیو، بیٚیہِ کٔرۍزیو کمنٹ، بیٚیہِ کٔرۍزیو سٲنۍ چینل سبسکرایب، ییٚمیُک ناو چھُ اصلی ڈرامہ باز۔ باے، شُکریہ۔